کٔرۍ زِ مےٚ پٮ۪ٹھ مہربٲنی، ژٕ وٕچھ زِ بدل کانٛہہ ویٹر، ٹھیٖک چھُ نا؟ تہٕ یہِ ژےٚ نۄقصان گٔے ییٚتہِ، تہِ دِمہٕ بہٕ، تہِ دِیہِ عرفان پانَے، ٹھیٖک چھُ نا؟ بہٕ کَرٕ میٖٹِنٛگ صُبحن تہِ، ٹھیٖک چھا؟ اوکے؟ پَتہٕ فلک۔ وَس سا۔ وَس سا۔ مےٚ چھُنہٕ وَسُن۔ ہے، وَس سا جلدی پَہَم، وَس سا، وَس بۄن، وَس بۄن۔ وَس سا جلدی، وَس سا جلدی، وَس سا تھوٚد۔ نہ، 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 مےٚ چھُنہٕ وَسُن۔ تَل سا وَتھ، مہربٲنی کٔرِتھ وَتھ جلدی پَہَم۔ پَکھ حظ۔ وَلہٕ یَپٲرۍ۔ وَل سا۔ مےٚ چھُنہٕ یُن خۄدایَس۔ ہے، پَکھ سیوٚد، کَر ژھۄپہٕ۔ ہے، تہٕ مہربٲنی کٔرِتھ پَکھ سیوٚد۔ تَلہ عرفان، مےٚ نہ تَلہ مہربٲنی کٔرِتھ بیٚہتَن، بیٚہتَن۔ کَر ژھۄپہٕ، ییٚتٮ۪ن چھِ واریاہ کٲم کَران، ژےٚ چھے پَے، بہٕ چھُس تہٕ ووٚن۔ مےٚ لاگ بانٛڈٕ پٲتھٕر۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز۔ ژےٚ اوسُے نا اَمہِ وَرٲے کُنہِ جایہِ جابا وابا بَنان؟ ژٕ گٔیَکھ اَتھ ہوٹلَس منٛز جاب کَرنہِ؟ ویسے تہِ چھُنہٕ ژےٚ مےٚ سۭتۍ کِہیٖنۍ نہٕ۔ ژٕ کُس میون؟ ژٕ کَتھ آکھ وۄنۍ مےٚ ہمدرد ماننہِ؟ مےٚ ییٚتٮ۪ن خۄش گژھِ، بہٕ کَرٕ تَتٮ۪ن کٲم۔ چھُکھ نہٕ میون کانٛہہ۔ ہتے پوٚزے ووٚنُتھ۔ ژےٚ نے اوسُے نہٕ پٔزۍ پٲٹھۍ مےٚ سۭتۍ کٕہٕنۍ رِشتہٕ۔ ژٕ ٲسٕکھ تَنہٕ تہِ ناٹک کران۔ تہٕ وٕنکٮ۪س ووٚنُتھ پوٚز۔ بس سہل چھُ۔ ژٕ سمجھ نہٕ مےٚ کینٛہہ تہِ۔ مگر مےٚ نے گوٚو نہٕ برداش۔ مےٚ تھی تُلی ژےٚ کانٛہہ اَتھٕ۔ عرفانس نے گژھِ نہٕ سُہ برداش۔ وٕچھ عرفان، ژےٚ منٛز چھُ وُنہِ محبت۔ فلک، محبت، محبت، محبت۔ کُس محبت؟ وٕچھ عرفان، مےٚ حظ چھِ پَے ژےٚ چھُے وُنہِ محبت۔ مہ وَن مےٚ اَپُز، مےٚ ہا گٔے غلطی۔ فلک۔ بہٕ حظ چھِ تَتہِ ژےٚ معٲفی منٛگان۔ فلک، بہٕ کُس چھُس ژٕ منٛگَکھ مےٚ معٲفی؟ ترٛاو اَتھ یَلہٕ۔ فلک، أمۍ محبتن ہے کٔرۍ واریاہ تباہ۔ ژٕ چھُکھ وُنہِ تہِ محبتُک ناو ہٮ۪وان؟ وَن تہٕ مےٚ اَکھ کَتھ، تیٚلہِ کَتھ چھُکھ ژٕ وَدان؟ ژٕ کیٛازِ وَدان تیٚلہِ؟ وٕچھ عرفان، مےٚ حظ چھِ پَے ژٕ چھُکھ وُنہِ مےٚ سۭتۍ محبت کَران۔ تیٚلہِ نہ آیَکھ نہٕ ژٕ ہوٹلَس منٛز یہِ۔ مےٚ چھِ پَے، ما تھاو مےٚ نِنۍ ژوٗرِ۔ مےٚ ہا گٔے غلطی، تَتھ تہِ چھُ کینٛہہ وجہ، عرفان۔ فلک، کم کتھ چھےٚ کران؟ یہِ چھِ ژےٚ غلط فہمی، یہِ چھِ ژےٚ بھوٗل خیال۔ یہِ ژےٚ دٮ۪ماغ منٛز چھِ ترٛاو۔ محبت نہ چھُس نہٕ بہٕ ژےٚ سۭتۍ کران۔ ہتا یاد چھےٚ پٮ۪وان تِم پرٛانہِ کتھٕ۔ ہتا سونٛچان اوسُس تِمن دۄہن، یِمن ہوٹلن ہٕنٛدۍ مٲلِک بناوتھ بہٕ ژٕ۔ تی ہے ٲسٕم فلک یتھ دِلس آش۔ مگر تتھ آشہِ کیٛاہ کوٚرُتھ ژےٚ میانہِ؟ وۄنۍ کیٛاہ وَنَے فلک؟ دل میں اتنے زخم ہے، دل میں اتنے زخم ہے، جس کا کوئی اندازہ نہیں۔ دل کھول کے تمہیں کیسے دکھائے، اس کا کوئی دروازہ ہی نہیں۔ تہٕ وُنہِ تہِ چھکھا ژٕ بیٚیہِ وَنان کینٛہہ؟ عرفان، ژےٚ چھُیا خۄش گژھان مےٚ درد دیُن؟ تھاو وۄنۍ گٔیے غلطی۔ فلک، کر ژھۄپہٕ۔ وُنہِ وٕچھُتھ نہٕ کِہیٖنۍ۔ وُنہِ گٔے کٔژ تام دۄہٕے۔ لوگُتھ وَنُن، درد میون چھُکھ نا سمجھان؟ کوتاہ اوسُس بہٕ تہِ ودان۔ ژےٚ بوٗزتھا زانٛہہ میون؟ خبر عرفانس ما آسہِ درد، ما آسہِ عرفانس دُکھ پریشٲنی۔ سُہ سوٗنٛچتھا ژےٚ زانٛہہ؟ فلک، ہتے تِم دۄہ کر یاد، تِم دۄہ یِمن دۄہن عرفان اوس یِتھے کٔنۍ ودان۔ کٕہٕنۍ اوس نہٕ بوزان ہُہ۔ تہٕ بہٕ کیٛاہ بوزٕ چون؟ بس کر عرفان، تھاو وۄنۍ کوٗتاہ وَنکھ؟ بہٕ ہا آیَسے ژےٚ ییٖژاہ لَٹہِ وَننہِ عرفان، یِتھ پٲٹھۍ چھُ عرفان، ہُتھ پٲٹھۍ چھُ۔ اَکہِ لَٹہِ تہِ نہ بوٗزُتھ ژٕ میون، میانٮ۪ن کَتھَن نہ اوسُکھ نہٕ غورٕے کران۔ ہَتہِ لَٹہِ آیَسے ژےٚ بہٕ عرفان وَننہِ۔ مےٚ اوس دم گوٚمُت، وَنہٕ ہا کٔمِس؟ پَتہٕ ٲسے وَنان ژےٚ عرفان، ژٕ اوسُکھ نہٕ میانٮ۪ن کَتھَن غورٕے دِوان۔ وۄنۍ کوٗتاہ سُے خطا کوٗتاہ مےٚ؟ کر ژھۄپ فلک، کر ژھۄپ۔ فلک، میٲنِس یتھ دِلس چھِ یِتھۍ زخم لٔگمٕتۍ، یِم زخم نہٕ زانٛہہ تہِ بَلن۔ فلک، کوٗتاہ محبت اوسُس بہٕ ژےٚ سۭتۍ کران۔ مگر تتھ اعتبارس میٲنِس کیٛاہ کوٚرُتھ ژےٚ؟ ییٚلہِ اکہِ دۄہ ووٚتھُم، عرفان، مےٚ تہٕ میٲنِس لالس نِش روز دوٗر۔ ژےٚ بہانہٕ کیٛاہ اوس فلک؟ ژےٚ اوسُے ڈاکٹرس سۭتۍ رِشتہٕ کرُن۔ تہٕ عرفانس ووٚنُتھ اَپُز۔ فلک، کوٗتاہ محبت اوسُس بہٕ ژےٚ سۭتۍ کران فلک۔ تہٕ کوٗتاہ بھروسہٕ اوس مےٚ پننِس محبتس۔ مگر مےٚ چھِ پتہ، اگر کٲنٛسہِ سۭتۍ سچٲیی محبت کران، سُہ چھُ پتہٕ لاسٹس دغا دِوان۔ مگر میٲنِس محبتس سۭتۍ یُتھُے۔ عرفان، مےٚ نہ چھُنہٕ چون عشق گژھان برداش۔ فلک، بوز کتھ۔ امہِ محبتہٕ منٛز نہ درٛاو نہٕ کٲنٛسے کینٛہہ۔ تہٕ وۄنۍ کیٛاہ نیرِ اسہِ؟ ہے، محبتہٕ نا تُلنووُس بہٕ ستمٕے یوت۔ وۄنۍ حظ چھُ سورُے سہل۔ بوز وۄنۍ کتھ۔ ترٛاو دٮ۪ماغ منٛز یہِ کانسیپٹ، یہِ محبتُک۔ امہِ محبتہٕ منٛز نے درٛاو نہٕ کٲنٛسہِ کینٛہہ تہٕ وۄنۍ نیرِ اسہِ۔ بوزِ وۄنۍ کتھ۔ یہِ ہوٹل چھِ حوالہٕ۔ پکناو یہِ ہوٹل وۄنۍ پانے۔ بوز فلک۔ مےٚ حظ چھِ پَے ژےٚ چھُے مےٚ محبت۔ مہ وَن مےٚ اَپُز۔ مےٚ حظ گٔے غلطی۔ فلک۔ بہٕ چھَسے تَتھ ژےٚ معٲفی منٛگان۔ فلک۔ میانہِ خۄدایہِ۔ آ، فلک کوٗرے چھِ فون کران۔ ہیلو، فلک کوٗر۔ ہیلو۔ ہیلو۔ فلک کوٗر چھکھا؟ آ جناب، تِم حظ چھِ فلک کوٗر چھا تُہنٛدٕے؟ اے، اہن حظ۔ جناب، أسۍ چھِ گاڑِ تھوڑا ایٚکسِڈنٹ گوٚمُت، ایمبولینس چھَنہٕ کٕہٕنۍ تہِ ضوٚرَتھ۔ پٮ۪ٹھ وٕچھ، وۄنۍ اگر جابٕے تہِ اوسُے کرُن، اَمہِ وغٲر اوسُے نا کانٛہہ جاب۔ اَمہِ وغٲر اوسُے نا کُنہِ جایہِ بیٚیہِ کانٛہہ جابا۔ پٮ۪ٹھ روٚٹ مےٚ ویٹر جاب۔ ہتے فلک، کیٛاہ چھُس بہٕ چانہِ موٗجوٗب سونٛچان؟ کیٛاہ چھَکھ ژٕ کران؟ فون کُس چھُ کران؟ ہیلو، السلام علیکم۔ شُکُر الحمدللہ، تُہۍ چھِو حظ ٹھیٖک؟ کَتھ ہسپتال؟ یہِ حال سا پَرے۔ چاچا، تُہۍ بِہِو تام نیٚبرٕ کنہِ، اَسہِ دِتِو پنٕنۍ کٲم کرنہِ۔ بوز حظ ڈاکٹر صٲب، مہربٲنی، بہٕ چھُس پرواے چھُنہٕ، تُہۍ بِہِو تام نیٚبرٕ کنہِ، پرواے چھُنہٕ کینٛہہ۔ کُنہِ پٲٹھۍ کٔرۍتو ہتہٕ کیٛاہ۔ چاچا، مہ حظ کٔرِو پریشٲنی، خۄداے حظ کَرِ سہلٕے چاچا۔ کٔرِو ژھۄپہٕ۔ گوٚبرا، یہِ حظ چھِ گۄڈٕ خۄداے سٕنٛز مہربٲنی، تَمہِ پَتہٕ چھِ چٲنۍ۔ ہے، تُہۍ مہ بٔرِو ٹٮ۪نشَن کِہیٖنۍ نہٕ، اِنشاء اللہ سۄ گژھِ ٹھیٖک۔ اِنشاء اللہ۔ بہٕ تہِ حظ چھُس خۄدایَس منٛگان، کُنہِ پٲٹھۍ گژھُن واپَس دیُن۔ تُہۍ کٔرِو گۄڈٕ ژھۄپہٕ اَصٕل پٲٹھۍ۔ ہٮ۪متھ تھٲیِو تُہۍ۔ کٔرِو ژھۄپہٕ۔ چاچا، مہ حظ ؤدِو تُہۍ۔ اَدٕ حظ چاچا، مےٚ دِیِو اِجازت، بہٕ نیرٕ، مےٚ تہِ آسان گَرِکۍ بامبرٲمٕتۍ۔ وۄنۍ کَرٕ ہا بہٕ گَرِکٮ۪ن فون، تہٕ مگر مےٚ چھُ فون ڈاوُن۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن، أمِس چھُنہٕ پَرواے کِہیٖنۍ تہِ، یہِ گژھِ اِنشاء اللہ ٹھیٖک۔ تہٕ بہٕ حظ نیرٕ، مےٚ دِیِو اِجازت۔ نیر، رۄبَس کوٚرمُت حوالہٕ، خۄداے میون کٔرِنَے ژےٚ تہِ یٲری۔ اے خۄدایا۔ لالا! کیٛاہ گوٚو؟ کیٛاہ دٔلیٖل لالا؟ کیٛاہ لالا، کیٛاہ لالا؟ کیٛاہ دٔلیٖل لالا؟ ہے، فلک چھا ٹھیٖک لالا؟ لالا۔ ہے لالا، ژٕ وَن مےٚ، فلک چھا ٹھیٖک لالا؟ فلکَس کیٛاہ دٔلیٖل لالا؟ أمِس کیٛاہ دٔلیٖل گٔے فلکَس لالا؟ ہے لالا، لالا مہ وَن، ہے مہ وَن، بِہِو، بِہِو، بہٕ چھُسو خۄدایَس۔ مےٚ کیٛاہ گوٚو میٛانہِ خۄدایا؟ چاچا، یہِ چھُ مُبارک، یہِ گٔے کامیاب۔ تہٕ اس لیے کرو سٲرسٕے وارڈس منٛز شفٹ تُہنٛدِ۔ ڈاکٹر صٲب، ژٕ وَن حظ مےٚ، سۄ چھا حظ ٹھیٖک؟ بِلکُل، بِلکُل ٹھیٖک۔ بِلکُل چھَس ٹھیٖک۔ بِلکُل ٹھیٖک، سۄ چھِ گٔے کامیاب۔ میٛانہِ خۄدایا، بہٕ حظ چھُس دَپان، کۭتیاہ لَٹہِ کَرے شُکُر۔ لالا بِہِو۔ کینٛہہ نہ حظ چھُنہٕ۔ لالا بابا، لالا۔ لالا، پَتہٕ بِہِو ژٕ ہُتٮ۪ن نیٚبرٕ کَنہِ۔ بہٕ دِمَے ڈاکٹرَس نِش نظر۔ بہٕ وَنَے ڈاکٹر صٲبَس، وٕچھو ڈاکٹر صٲب کیٛاہ وَنہِ، صُبحن کَڑنَس وارڈَس منٛز کِنہٕ پَتہٕ کَڑنَس وارڈَس منٛز۔ پَتہٕ بِہِو ژٕ ہُتٮ۪ن وَلا۔ وَلا پُشراو خۄدایَس، کینٛہہ نہ حظ چھُنہٕ۔ خۄدایا نہ کوٚر تُہۍ نٔنۍ۔ خۄدا محفوٗظ، مےٚ ہسا چھُ خۄدا تَل۔ فلک۔ سکوٗن، مےٚ شُکرِ فلک۔ مےٚ ہا گٔے ژور پانٛژھ دۄہ تور ہسپتال وَسنَسٕے۔ بہٕ نہ چھُس نہٕ زانان تَتہِ ہسپتالَس منٛز چون تِتھ کٔنۍ روزُن فلک۔ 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 ژٕ ہا أنٛدرٕ کِنۍ سونٛچان عرفان چھُ ٹھیٖک۔ فلک، اگر ژےٚ ہیوٚر بۄن اوسُے کینٛہہ، چانہِ برونٛہٕے مَرِ عرفان فلک۔ پانہ، ژےٚ نا پَزی نہٕ یہِ کَرُن۔ ژےٚ ہا پَزی تور فلکَس نِش واتُن۔ فلک، بہٕ تہِ نہ چھُس نہٕ زانان ژےٚ نِش دوٗر روزُن فلک۔ پانہ پَکھ سا۔ وات سا فلکَس نِش۔